اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٲنٛژمہِ ہُنٛد اردو ہٮ۪تھ بہٕ تۄہہِ برٛونٛہہ کُن، بیٚیہِ برٛونٛہہ کُن۔ راتھ پَریو اَسہِ ٹاپِک اِنٹرنیٹ۔ چوٗنٛکہِ اِنٹرنیٹُک گۄڈٕنیُک حِصہٕ پَریو اَسہِ راتھ۔ آز دِمہٕ بہٕ تۄہہِ مزیٖد کینٛہہ جانکٲری اَتھ بارَس منٛز۔ اِنٹرنیٹ گوٚو کیٛاہ؟ اِنٹرنیٹ گوٚژھ اَسہِ لَگُن پوٗرٕ پٲٹھۍ پَتہ، اِنٹرنیٹ چھِ کیٛاہ چیٖز۔ چوٗنٛکہِ کینٛہہ خاص پوینٹس چھِ مےٚ یَتھ بورڈَس پٮ۪ٹھ وٕنکیٚنَس نوٹ تھٲومٕتۍ کٔرِتھ، بہٕ کَرٕ یِمَن ہٕنٛز وضاحت، تاکہِ تۄہہِ یی أتی پوٗرٕ پٲٹھۍ سَمجھَس منٛز اِنٹرنیٹ چھِ کیٛاہ، اِنٹرنیٹ بَنیو کِتھ کٔنۍ، یہِ کیٛاہ چھُ۔ چوٗنٛکہِ گۄڈٕنیُک پوینٹ چھُ مےٚ ییٚتنَس تھوٚمُت تۄہہِ نوٹ کٔرِتھ، تُہۍ تھٲیِو پوٗرٕ دھیان۔ دو یا دو سے زیادہ کمپیوٹر اگر آپس میں کنیکٹ کر دیے جائے تو وہ ایک نیٹ ورک بن جاتا ہے۔ دَپان اگر زٕ کمپیوٹر یا زٕ موبایل اگر پانہٕ ؤنۍ یِن رلاونہٕ، رلاونُک مطلب گوٚو یِم گژھن پانہٕ ؤنۍ کنیکٹ یِن گژھنہٕ۔ کنیکٹ گژھن یِم تیٚلہِ ییٚلہِ کیٛاہ آسہِ، ییٚلہِ نیٹ ورک، ییٚلہِ یہِ آسہِ چلان پٮ۪ٹھٕ سیٹلایٹ کیمرا ییٚلہِ آسان فِکس کٔرِتھ، تیٚلہِ یِم پانہٕ ؤنۍ کنیکٹ گژھن۔ ییٚلہِ یِم پانہٕ ؤنۍ کنیکٹ گژھن، تیٚلہِ چھِ بنان اکھ نیٹ ورک۔ نیٹ ورک معنی گوٚو جال اکھ چھِ بنان۔ سپوز یہِ چھِ اکھ چین اکھ بنان۔ بہٕ ہٮ۪کہٕ تیٚلہِ کَتھ تۄہہِ سۭتۍ کٔرِتھ ییٚلہِ نیٹ ورک آسہِ۔ گوٚو ییٚلہِ بہٕ تُہُنٛد موبایل وٕنکیٚنَس، میون موبایل چھُ وٕنکیٚنَس تُہٕنٛدِس موبایلَس سۭتۍ گوٚمُت کنیکٹ۔ کنیکٹ معنی گوٚو یہِ چھُ وٕنکیٚنَس تُہٕنٛدِس موبایلَس پٮ۪ٹھ، میٛٲنۍ میسیج چھِ وٕنکیٚنَس تُہٕنٛدِس موبایلَس پٮ۪ٹھ تہِ ڈِسپٕلے گژھان۔ یہِ چھُ وٕنکیٚنَس پٕلے گژھان اَتہِ تہِ۔ گوٚو یِہوٚے گوٚو نیٹ ورک۔ اور نیٹ ورک تھرو کیٛاہ چھِ أسۍ کران کٲم، جس کے ذریعے ہم میسج یا کال کر سکتے ہیں، ایک دوسرے کو کر سکتے ہیں۔ اَمہِ ذٔریعہٕ چھِ ہٮ۪کان أسۍ یا میسیج کٔرِتھ یا کال کٔرِتھ۔ ییٚلہِ کیٛاہ گژھِ، ییٚلہِ یہِ زٕ یا دۄیو کھۄتہٕ علاوٕ کمپیوٹر ییٚلہِ پانہٕ ؤنۍ رَلَن یا موبایل ڈِوایس ییٚلہِ پانہٕ ؤنۍ رَلَن، تِم چھِ بَناوان اَتہِ اَکھ نیٹ ورک۔ اور تِم نیٹ ورک تھرو چھِ أسۍ ہٮ۪کان کال کٔرِتھ، نَتہٕ چھِ أسۍ ہٮ۪کان میسیج کٔرِتھ۔ دوٚیِم چھِ، جب ہم مختلف نیٹ ورک کو آپس میں کنیکٹ کرتے ہیں، ییٚلہِ أسۍ مُختٔلِف نیٹ ورک پانہٕ ؤنۍ، یعنی اوٚتام ٲسۍ اکھ یا زٕ یا ترٛےٚ، وۄنۍ ییٚلہِ أسۍ واریاہ بے شُمار موبایل ییٚلہِ پانہٕ ؤنۍ رَلے، ییٚلہِ أسۍ پانہٕ ؤنۍ واریاہ موبایل ییٚلہِ وۄنۍ یا کمپیوٹر ییٚلہِ أسۍ پانہٕ ؤنۍ کنیکٹ کٔر، تیٚلہِ کیٛاہ چھِ تَتہِ بَنان؟ تیٚلہِ چھِ بَنان، تَتھ چھِ وَنان تیٚلہِ کیٛاہ؟ ییٚلہِ واریاہ بے شُمار ییٚلہِ نیٹ ورک ییٚلہِ پانہٕ ؤنۍ کنیکٹ گژھن، تَتھ چھِ وَنان تیٚلہِ کیٛاہ؟ Inter net working. یَتھ عام لُغتَس منٛز، عام زبٲنۍ منٛز چھِ وَنان أتھۍ اِنٹرنیٹ۔ یعنی ییٚلہِ واریاہ نیٹ ورک، ییٚلہِ واریاہ کمپیوٹر، یہِ گوٚو اکھ کمپیوٹر، یہِ گوٚو زٕ، یَتھ چھِ منٛزباگ اکھ کمپیوٹر ییٚتنَس، یہِ گوٚو اکھ کمپیوٹر یوکُن، یہِ گوٚو زٕ، یہِ گوٚو ترٛےٚ، یہِ گوٚو ژور، یہِ گوٚو پانٛژھ، یہِ گوٚو شےٚ، یہِ گوٚو سَتھ، یہِ گوٚو ٲٹھ، یِتھَے پٲٹھۍ بے شُمار۔ یِم سٲری جُڑے یَتھ سۭتۍ، یہِ تہِ جُڑے یَتھ سۭتۍ، یہِ جُڑے یَتھ سۭتۍ، یہِ تہِ جُڑے یَتھ سۭتۍ، یہِ جُڑے یَتھ سۭتۍ، یہِ جُڑے یَتھ سۭتۍ، یہِ جُڑے یَتھ سۭتۍ، یہِ تہِ جُڑے یَتھ سۭتۍ۔ سارنٕے ہُنٛد بَنیو أکسٕے جایہِ گرٛڈ ییٚتنَس۔ گوٚو ییٚتی چھِ یِم سٲری کنیکٹ گژھان۔ ییٚتہِ پٮ۪ٹھ چھِ گژھان، یَتھ مٲنۍتو تُہۍ، یہِ چھِ سینٹر آسان ییٚتنَس۔ یہِ چھِ میسیج سینٹر آسان یا کال سینٹر۔ میانہِ موبایلہٕ پٮ۪ٹھ مےٚ چھِ کَرٕنۍ کال، سپوز ییٚتنَس چھِ، مےٚ چھُ ناو جُنید، جُنیدُن موبایل چھُ ییٚتٮ۪تھ۔ بہٕ ییٚلہِ کال کَرٕ، میٛٲنۍ کال چھِ گۄڈٕ گژھان یَتھ سینٹرَس پٮ۪ٹھ، ییٚمہِ سینٹر پٮ۪ٹھ چھِ پَتہٕ گژھان یور جُنیدَس نِش کال۔ یہِ واپَس یہِ مےٚ جواب دی، یہِ تہِ چھِ جواب تہِ چھِ أمۍ سُنٛد یِوان گۄڈٕنٮ۪تھ یور یَتھ سینٹرَس پٮ۪ٹھ، اَمہِ جایہِ پٮ۪ٹھ چھِ یِوان پَتہٕ میٛٲنِس موبایلَس۔ آو سَمجھ؟ گوٚو نیٹ ورکِنٛگ چھِ ییٚتنَس گژھان جمع۔ گوٚو ییٚلہِ یِم واریاہ فون، ییٚلہِ یِم پانہٕ ؤنۍ رَلے ییٚتنَس نیٹ ورک، ییٚلہِ یِم نیٹ ورک واریاہ رَلے، تیٚلہِ چھِ اَتنَس وَنان پَتہٕ کیٛاہ؟ اِنٹرنیٹ چھِ أتھۍ وَنان پَتہٕ۔ اَتھ چھِ وَنان اِنٹر نیٹ ورکِنٛگ۔ ییٚلہِ یِم واریاہ نیٹ ورک پانہٕ ؤنۍ رَلے، اَتھ چھِ وَنان اِنٹر نیٹ ورکِنٛگ، یَتھ أسۍ عام زبٲنۍ منٛز کیٛاہ چھِ وَنان؟ عام زبٲنۍ منٛز چھِ أتھۍ أسۍ وَنان اِنٹرنیٹ۔ ترٛیٚیِم چھِ، انٹرنیٹ کے آنے سے دنیا ایک گلوبل ولیج بن چکی ہے۔ دَپان اِنٹرنیٹ یِنہٕ برونٛٹھ اوس نہٕ تیوٗتاہ یَتھ دُنیاہَس تیوٗت ویلیو کِہیٖنۍ تہِ نہٕ۔ ویلیو مطلب گوٚو نہٕ کینٛہہ کہِ نہ، یِم ٲسۍ سٲری اِنسان ٲسۍ تیٚلہِ ویلیو لیس، اِنسان ٲس نہٕ تیٚلہِ قدر کینٛہہ، نہ قدر ٲس، مگر ییٖژاہ سہوٗلیت ٲس نہٕ کینٛہہ، یوٗتاہ خبردار اوس نہٕ اِنسان کِہیٖنۍ تہِ نہٕ، یوٗتاہ وٕنکیٚنَس کانٛہہ کُیِک سٔروِس گژھان چھِ، یوٗتاہ اوس نہٕ کُیِک سٔروِس گژھان۔ مےٚ ووٚن تۄہہِ راتھ، اگر کانٛہہ اوس جوٚمہِ آسان ڈیوٹی، جوٚمہِ پٮ۪ٹھ یور واتنَس تامَتھ اوس تَتھ لَگان توتہِ واریاہ ٹایم، کیٛازِ تَتھ اگر کینٛہہ حٲدثہٕ اوس آسان گوٚمُت گَرِ، سُہ اوس رٮ۪تۍ باد بوزان۔ یعنی رٮ۪تۍ باد ییٚلہِ سُہ تَتہِ بوزِ، پَتہٕ نیرِ تَتہِ پٮ۪ٹھ سُہ اَکھ زٕ دۄہ ٲسۍ لَگان یوٚت تامَتھ، گوٚو اَکھ رٮ۪تھ تہٕ زٕ دۄہ گٔژھِتھ اوس واتان۔ اور اِنٹرنیٹ اَمہِ سۭتۍ کیٛاہ گوٚو؟ اِنٹرنیٹ اَمہِ سۭتۍ گٔے پرٛٮ۪تھ کانٛہہ سٔروِس گٔے کُیِک۔ اور یہِ دُنیا بَنیو کیٛاہ؟ Global village. Global village معنی کیٛاہ گوٚو؟ اَکھ بوٚڑ گام اَکھ، سُہ گام اَکھ۔ ایک بہت بڑا گاؤں جہاں پر انفارمیشن کو ایک جگہ سے دوسری جگہ پہنچنے کے لیے دیر نہیں لگتی ہے۔ یعنی اِنٹرنیٹ اَمہِ سۭتۍ بَنیو دُنیا گلوبل ولیج۔ اور گلوبل ولیجُک مطلب کیٛاہ گوٚو؟ سُہ بوٚڑ گام اَکھ۔ یوٗتاہ بوٚڑ گام آسنہٕ باوجوٗد تہِ پوٗرٕ دُنیا بَنیو أکِس گامَس برابر۔ بوٚڑ گام مطلب گوٚو گامَس برابر۔ یعنی دِلہِ شہر وغیرہ یِم سٲری علاقہٕ یِم چھِ، چاہے سعودی عرب وَنو أسۍ، امریکہ وَنو أسۍ، نیدرلینڈ وَنو أسۍ، پاکستان وَنو أسۍ، یِم تہِ کانٛہہ کنٹری چھِ، یِم سارے کنٹرین ہُنٛد شُمار بنووُکھ یِمو، یہِ ہسا بنیٛاو لۄکُٹ مۄکُٹ وِلیج اکھ۔ کیٛاہ بنیٛاو یہِ؟ لۄکُٹ مۄکُٹ وِلیج اکھ بنیٛاو یہِ۔ لۄکُٹ مۄکُٹ وِلیج اکھ مطلب تھاوو أسۍ یِتھ کٔنٮ۪تھ، مثال یہِ بنیٛاو چھِپورہ، یوٗتاہ چھِپور چھُ بوٚڑ گام، یوٗتُے بنیٛاو یہِ سورُے ورلڈ بنیٛاو یوٗتُے بوٚڑ گام۔ کیٛازِ؟ چھِپورِ اگر اَسہِ وٕنہِ آسہِ سوزٕنۍ، میٖر محل پٮ۪ٹھ آسہِ اَسہِ سوزٕنۍ بَٹ محلَس تام شیٚچھ کینٛہہ۔ اگر لۄکُٹ بَچہِ تہِ اور ڈَوڈا کران گژھِ، گوٚو أمِس لَگَن مِنَٹ 2 اوٚتَس تام واتنَس۔ گوٚو اگر اَسہِ اَمہِ جایہِ پٮ۪ٹھ آسہِ سوزٕنۍ وٲنۍ محل کُنَتھ کینٛہہ شیٚچھ، وٲنۍ محل تام لَگہِ أمِس اَکُے سیکنڈ گژھنَس۔ گوٚو یِتھ کٔنۍ یہِ پنٛنِس گامَس منٛز أسۍ ہٮ۪کو کانٛہہ تہِ کٲم جلدی جلدی کٔرِتھ۔ پنٛنِس گامَس منٛز چھَنہٕ اَسہِ مُشکِل کانٛہہ کٲم جلدی جلدی کَرنَس کِہیٖنۍ نہٕ۔ یِتھَے پٲٹھۍ چھِ موبایل، یُس اِنٹرنیٹ چھِ، اِنٹرنیٹ تھرٛوٗ تہِ چھِ باسان یہِ پوٗرٕ دُنیا یِتھَے پٲٹھۍ یہِ لۄکُٹ گام اَکھ۔ یعنی یہِ چھُ باسان گلوبل وِلیج بَنیٛاو یہِ۔ گلوبل وِلیج بَنے گوٚو ییٚتٮ۪تھ اَسہِ تۭر لَگہِ نہٕ، ییٚتٮ۪تھ اَسہِ تیوٗت ٹایم چھُنہٕ لَگان پَنٕنۍ کانٛہہ کٲم أنٛزراونَس منٛز۔ اگر اَسہِ کینٛہہ تہِ اِنفارمیشَن آسہِ کُنہِ اَندٕ سوزٕنۍ، اَسہِ چھَنہٕ لَگان تیوٗت ٹایم اِنفارمیشَن سوزنَس کِہیٖنۍ تہِ نہٕ۔ بہٕ چھُس یہِ وٕنکیٚنَس ویٖڈیو گَرِ بِہِتھ کَران وٕنکیٚنَس یہِ ہسا یہِ رِکاڈ۔ مےٚ یُتھُے یہِ اَپلوڈ کَرُن چھُ وَٹسیپَس پٮ۪ٹھ، بہٕ یُتھُے اَپلوڈ کَرٕ، 1 سیکنڈ لَگہِ نہٕ اَتھ کُن۔ پَتہٕ یُتھُے بہٕ سٮ۪نٛڈ کَرٕ، 1 سیکنڈ لَگہِ نہٕ اَتھ تُہٕنٛدِس موبایلَس منٛز واتنَس۔ ییٚلہِ زَن اگر بہٕ ییٚمہِ جایہِ پٮ۪ٹھ چھُپور کھسہٕ، پنٛنہِ گامہٕ پٮ۪ٹھ اگر بہٕ چھُپور کھسہٕ، اگر بہٕ شارٹ کَٹٕے تہِ کَرٕ، کم از کم لَگہِ مےٚ توتہِ اوٚڑ گھنٹہٕ یا 20 مِنَٹ لَگہِ مےٚ توتہِ، 25 مِنَٹ تُہٕنٛدِس گامَس منٛز واتان واتان۔ مگر موبایلہٕ تھرٛوٗ، اِنٹرنیٹ تھرٛوٗ، ییٚلہِ بہٕ پنٛنہِ موبایل پٮ۪ٹھ یہِ وۄنۍ یہِ میسیج سٮ۪نٛڈ کَرٕ، گوٚو بہٕ ووتُس تۄہہِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس گَرَس منٛز ژاس بہٕ صرف 1 سیکنڈَس اندر۔ 1 سیکنڈ لوٚگ مےٚ پرٛٮ۪تھ کٲنٛسہِ سٹوٗڈنٛٹ سٕنٛدِس گَرَس منٛز واتنَس۔ گَرَس منٛز واتنُک مطلب کیٛاہ گوٚو؟ تِمَن ہٕنٛدِس موبایلَس سۭتۍ رٲبطہٕ کَرنَس۔ بیٛاکھ کیٛاہ چھِ؟ انٹرنیٹ، آج کل ہم انٹرنیٹ کی مدد سے کسی بھی چیز کی شاپنگ گھر بیٹھے اپنے موبائل کے ذریعے ہی آن لائن کر سکتے ہیں۔ بیٛاکھ اکھ فٲیدٕ چھِ اَمیُک، اِنٹرنیٹُک کیٛاہ بوٚڑ بار فٲیدٕ اکھ آو کہِ اگر اَسہِ کانٛہہ تہِ چیٖز آسہِ ہیوٚن، شاپِنٛگ معنی گوٚو کینٛہہ تہِ چیٖز آسہِ اَسہِ ہیوٚن یا دیُن یا کٕنُن، ہیوٚن یا کٕنُن، اگر اَسہِ کانٛہہ تہِ چیٖز آسہِ، شاپِنٛگ مطلب گوٚو ہیوٚن کانٛہہ چیٖز۔ اگر اَسہِ کینٛہہ تہِ چیٖز آسہِ اَنُن، اَسہِ زَن آسہِ وۄنۍ اَنُن، مِثال، فرٛج آسہِ اَسہِ اَنُن، واشِنٛگ مِشیٖن آسہِ اَنُن، ٹی وی آسہِ اَنُن گَرٕ خٲطرٕ، یا بیٚیہِ کانٛہہ ڈرٛٮ۪س آسہِ پانَس خٲطرٕ منٛگاوُن، چَپٕلۍ آسہِ اَنُن، بوٗٹھ آسہِ، غرض سٕژ، ساروی کھۄتہٕ لۄکٕٹ چیٖز گژھِ سٕژَن۔ اگر اَسہِ سٕژِ پٮ۪ٹھ تال لَگے یُس بوٚڑ کانٛہہ چیٖز دُنیاہَس منٛز چھِ، توٚتَس تانٮ۪تھ یُس تہِ کانٛہہ چیٖز اَسہِ ضروٗرت پیٚیہِ گَرَس منٛز، چاہے پنٛنہِ پٔرسٕنَل خٲطرٕ یوٗز یا بیٚیہِ کُنہِ خٲطرٕ، اگر اَسہِ کُنہِ تہِ چیٖزٕچ ضروٗرت پیٚیہِ، أسۍ ہٮ۪کو موبایلَس پٮ۪ٹھ پنٛنِس صرف آن لاین وٕچھِتھ تیٚلہِ ڈایریکٹ کُس ہیوٗ چیٖز چھِ اَسہِ ضروٗرت۔ اَسہِ چھُ وۄنۍ فرٛج ضروٗرت، أسۍ لیکھو موبایلَس پٮ۪ٹھ، ویب سایٹہِ پٮ۪ٹھ گژھو أسۍ، أسۍ لیکھو اَتہِ اِنٹرنیٹ یا نیٹَس منٛز لیکھو أسۍ اَتہِ فرٛج، اَتہِ نیرَن فرٛج نیرَن اَتہِ کَمِکۍ، اَتہِ نیرَن فِلِپَس فرٛج نیرَن اَتہِ، یِتھَے پٲٹھۍ ویٖڈیوکان فرٛج نیرَن۔ پَتہٕ کُس فرٛج آسہِ اَسہِ ضوٚرَتھ، کُس ہیوٗ قٕسم آسہِ ضوٚرَتھ، أسۍ کَرو تَتھ پٮ۪ٹھ سِلیکٹ، أسۍ دِمو تَتھ پٮ۪ٹھ ٹِک اور تَتھ پٮ۪ٹھ کھسہِ اورَے ریٹ، یہِ ہسا چھُ 10,000۔ اَتہِ نَسَن گوٚو 10,000 رۄپیہِ، آن لاین پیمٮ۪نٛٹ چھِ اَتہِ نَسَن گژھان۔ اگر زَن آن لاین پیمٮ۪نٛٹ نہٕ کینٛہہ، پیمٮ۪نٛٹ چھِ ہٮ۪کان تیٚلہِ گَرِ تہِ دِتھ، ہوم ڈِلؤری تَتھ وَنان، پیمٮ۪نٛٹ آن ہوم ڈِلؤری۔ گوٚو پرٛٮ۪تھ کانٛہہ چیٖز ہیٚکہِ اَسہِ کیٛاہ، موبایلہٕ تھرٛوٗ ہٮ۪کو أسۍ پرٛٮ۪تھ کانٛہہ چیٖز کوٚت گَرٕ تہِ أنِتھ۔ گوٚو أسۍ ہٮ۪کو موبایلَس پٮ۪ٹھٕے گَرِ بِہِتھ کیٛاہ کانٛہہ تہِ شاپِنٛگ کٔرِتھ، چاہے اَسہِ نوٗن تیٖل آسہِ ضوٚرَتھ، چاے آسہِ ضوٚرَتھ، موبایلَس پٮ۪ٹھ ہٮ۪کو أسۍ یِم چیٖز منٛگِتھ، اَسہِ واتہِ پانَے تِم چیٖز گَرٕ۔ بیٚیہِ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ اگر اَسہِ بوے آسہِ شہرٕ پَران یا دِلہِ پَران یا کُنہِ اَندٕ، گھر بیٹھے منی ٹرانسفر کر سکتے۔ اگر اَسہِ تَس پونٛسہٕ پٮ۪ن ضوٚرَتھ، ایڈمِشن فیٖس، وۄنۍ اگر تَس ایڈمِشن فیٖس، وۄنۍ چھُ تَس یُن تَتہِ پٮ۪ٹھ گٲڑۍ بدلاونہٕ خٲطرٕ یور، پَتہٕ کَرِ سُہ گۄڈٕ ٹِکَٹ کَڑِ جہازَس دِلہِ پٮ۪ٹھ، پَتہٕ یی سُہ جوٚم، جوٚمہِ پٮ۪ٹھ واتہِ یور وغیرہ، گوٚو نا واریاہ خرچہٕ یِژھ۔ نہ، مگر اِنٹرنیٹُک چھُ فٲیدٕ یِہوٚے، اِنٹرنیٹ کہِ ذٔریعہٕ چھِ اَسہِ کَرٕنۍ کٲم، اَسہِ پنٛنِس موبایلَس پٮ۪ٹھ کَرٕنۍ کٲم، موبایلٕکۍ ذٔریعہٕ ہٮ۪کو أسۍ تَس ڈایریکٹ ٹرانسفر کٔرِتھ پنٛنہِ اٮ۪کاوُنٛٹ پٮ۪ٹھ پونٛسہٕ تَس سٕنٛدِس اٮ۪کاوُنٛٹَس منٛز۔ نہ چھِ اَسہِ گژھُن ییٚتہِ پٮ۪ٹھ کۄپوور بینکَس پٮ۪ٹھ، نہ چھِ اَسہِ گژھُن وووُر بینکَس پٮ۪ٹھ، نہ چھِ اَسہِ گژھُن شہر بینکَس۔ یعنی اگر اِنٹرنیٹ آسہِ ہے بِہِتھ، تیٚلہِ اوس اَسہِ گژھُن کوٚت؟ بینکَس پٮ۪ٹھ۔ بینکَس پٮ۪ٹھ اوس پَتہٕ تَس سٕنٛدِس اٮ۪کاوُنٛٹَس ترٛاوُن پونٛسہٕ، پَتہٕ گژھِ ہے سُہ ATMَس پٮ۪ٹھ، پَتہٕ کَڑِ ہے سُہ تَتہِ پونٛسہٕ ATM through یا کَڑِ ہے سُہ پَتہٕ بینک تھرٛوٗ۔ مگر ییٚلہِ نیٹ چلان چھِ، نیٹ تھرٛوٗ ہٮ۪کو أسۍ تَس گَرے۔ اگر تَس 10 بجے تہِ پیٚیہِ پونٛسہٕ ضوٚرَتھ رٲژ ہٕنٛز، 10 بجہِ بٲگۍ کَرِ سُہ کال اَسہِ، مےٚ ترٛٲوۍتو پونٛسہٕ، 10 بجہِ بٲگۍ تہِ ہٮ۪کو أسۍ پَنُن موبایل کھوٗلِتھ، أسۍ کَڑو اَتہِ ایم پے چھِ اَکھ ایپلِکیشن یِوان، تَمہِ ایم پے ایپلِکیشن تھرٛوٗ یا بیٚیہِ کانٛہہ مُختٔلِف ایپلِکیشن وٕنکیٚنَس، یِمو سۭتۍ أسۍ پونٛسہٕ ہٮ۪کو ترٛٲوِتھ۔ أسۍ ہٮ۪کو تَس گَرِ بِہِتھ موبایلَس پٮ۪ٹھ پنٛنِس پونٛسہٕ ترٛٲوِتھ۔ اَتہِ چھِ موبایلَس منٛز کھَسان سون بینک اٮ۪کاوُنٛٹ، تَتہِ چھِ کھَسان سٲنۍ پونٛسہٕ کۭتیٛاہ چھِ، سورُے کینٛہہ چھِ تَتہِ کھَسان ڈِٹیل۔ أسۍ ہٮ۪کو تَس پونٛسہٕ ترٛٲوِتھ، لَچھ چھُسا ضوٚرَتھ، 10,000 چھُسا ضوٚرَتھ، ترٛٲے اَسہِ تَس۔ اَکہِ اَندٕ کوٚر اَسہِ اَتھ پٮ۪ٹھ کِلِک، اَسہِ ترٛٲے، یورٕ کوٚر سٮ۪نٛڈ، ہورٕ چھِ أمِس آسان وٲتۍمٕتۍ۔ موبایلَس منٛز میسیج، ژےٚ ہسا ٲے رۄپیَس 10,000۔ اِزابٲرۍ اگر تَس کٲنٛسہِ دُکاندار سُنٛد آسہِ بَکار، اِزابٲرۍ ہیٚکہِ سُہ تہِ اَمہِ جایہِ پٮ۪ٹھ دُکاندارَس پونٛسہٕ ٹرانسفر کٔرِتھ۔ یعنی موبایلٕکۍ ذٔریعہٕ چھِ أسۍ ہٮ۪کان واریاہ، غرض انٹرنیٹ سۭتۍ چھِ واریاہ بے شُمار فٲیدٕ چھِ۔ اگر اِنسان ییٚژھِ، اِنسان سٕنٛز پرٛٮ۪تھ کانٛہہ ضروٗریات زندگی کیٛاہ چھِ تَس اِنسانَس وٕنکیٚنَس، سورُے کینٛہہ چھُ وٕنکیٚنَس مُمکِن سَپدان۔ کَمہِ تھرٛوٗ؟ Internet through. انٹرنیٹس گژھِ انسان لابھ تُلُن، انٹرنیٹ سۭتۍ گژھِ انسان فٲیدٕ تُلُن، مگر فضوٗل ٹایم گژھِ نہٕ ویسٹ اتھ پٮ۪ٹھ یُن کرنہٕ کِہیٖنۍ تہِ نہٕ۔ أسۍ بیٚہمو فیس بُکس پٮ۪ٹھ پتہٕ ویٖڈیوگرٛافس وٕچھنہِ، سُہ چھُنہٕ آسان کرُن، بلکہِ اتھ چھُ فٲیدٕ آسان تُلُن۔ یہِ اوس انٹرنیٹُک سون آز موضوع، اور اَمِکۍ کینٛہہ سوالات روٗدۍ، یِم سوالات لیکھٕ بہٕ انشاءاللہ، سوالاتن ہُنٛد جواب، تہٕ بہٕ کرٕ تۄہہِ انشاءاللہ یِم تہِ صُبحس سینڈ۔ تہٕ گۄڈٕ وٕچھٕ بہٕ، مےٚ کَرے راتھ تہِ تۄہہِ، مےٚ ووٚنمو یِمَن سوالَن ہُنٛد جواب سوٗزِو مےٚ، وٕنہِ وٲتۍ مےٚ جوابات کِہیٖنۍ تہِ نہٕ۔ آز چھُس بہٕ پرٛاران، تُہۍ سوٗزِو مےٚ جواب جلدی جلدی۔